السلام علیکم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ شبِ قدر مُبارک۔ کیٛاہ سا ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ کوٚروا اِفطار؟ اَہَن سا، اِفطار کوٚر۔ ہیلو بھائی، لو فرام دوٗرٕ ویری ناگ۔ جزاک اللہ برو۔ تُہۍ چھِو ٹھیٖک؟ اِفطار کَمہِ کوٚر؟ روزدار اوسا کانٛہہ کِنہٕ کٕہٕنۍ اوس نہٕ؟ تۄہہِ منٛز اوسا کانٛہہ روزدار کانٛہہ کِنہٕ میٛٲنۍ پٲٹھۍ ٲسِو دُلۍ کھاوٕے؟ ہے جواب دیٖتو، ہے جواب دیٖتو، روزدار ٲسوٕ کِنہٕ میٛٲنۍ پٲٹھۍ ٲسِو دُلۍ کھاوٕے؟ اچھا بھائی، آ وَن سا بھائی، یوٗتاہ زیوٗٹھ چھُنہٕ پٮ۪وان بھائی کَرُن، بھائی چھُ پٮ۪وان ژھوٚٹُے کَرُن۔ کیسے ہو بھائی؟ الحمدللہ بھائی، ٹھیٖک چھُوا؟ بھائی میرا نام لو۔ تنویٖر گُلزار چھُ وَنان میون ناو نِسا، کینٛہہ چھُنہٕ پَرواے، ژےٚ چھُے یِہوٚے ٹٮ۪نشَن، أمِس چھُ یِہوٚے ٹٮ۪نشَن۔ مُبارک، اَما مُبارک کیُتھ آو مےٚ کَرنہٕ؟ مُبارک چھِ کَران تٔمِس یُس خانٛدر کَرِ، مےٚ نے خانٛدر تہِ کوٚرُے نہٕ، ژٕ کیٛاہ مُبارک کَران؟ سیٖرت جان، اچھا۔ میں بھی روزے آج کل دکھائی نہیں دیتے ہو۔ ہے کیٛاہ یِمو اَتھِ یارٕ؟ زانہِ سُے ییٚمِس بِچارَس دۄہَس پٮ۪وان چھِ ہَتھ کامہِ۔ تُہٕنٛدۍ پٲٹھۍ چھےٚ یارٕ پھیران سڑکَن۔ بھائی میرا نام بھی لو، صہیب۔ یار اَتھِ آسہِ یِوان سُہ پھیران آسہِ، سڑکَن یُس پھیران آسہِ، سُے آسہِ اَتھِ یِوان۔ یُس بِچارٕ دۄہَس آسہِ تھکان کٲم کٔرۍ کٔرۍ۔ لو فرام سرینگر، میرا نام بھی لے لو بھائی صائمہ۔ بھائی دعا میں یاد رکھنا بھائی۔ اچھا، شبِ قدر مُبارک۔ اہن سا، شبِ قدر مُبارک۔ بیٚیہِ ما کینٛہہ حُکما مےٚ لایق ہا؟ السلام علیکم بھائی، ٹھیٖک ہو؟ اَپُز چھِ تَگان سَخ وَنُن۔ ہے، اَپُز کیٛاہ وَنہٕ بہٕ؟ اَپُز چھُنہٕ مےٚ تَگان زٕہٕنۍ وَنُن۔ البتہ ٹَر چھُس بہٕ وَنان منٛزٕ منٛزٕ۔ اچھا۔ ژےٚ بَنی نا شَب کَرُن، ژٕ کَتھ آوُکھ لایِو؟ آے ژےٚ وَنہِ تِژھ کَتھ، شَب تہِ کَرو، لایِو تہِ یِمو، کینٛہہ چھُنہٕ پَرواے۔ ژٕ کیٛازِ چھَکھ تیٚلہِ میون لایِو وٕچھان؟ آپ کہاں سے ہو بھائی؟ ژےٚ چھے وٕنہِ پَیی بہٕ کَتہِ پٮ۪ٹھ چھُس؟ بہٕ چھُس روزان سوئٹزرلینڈ۔ اچھا، آپ کی باتیں بہت اچھی لگتی ہے۔ میانہِ کَتھِ چھِ لگان پرٛٮ۪تھ کٲنٛسہِ مَزٕ، لیکن تِمن ما پَتہ یہِ چھُ جعل ساز۔ ژٕ چھُکھ جوکر۔ اچھا، دَپُس سُہ چھُ وٕنہِ 10 بجہِ پَتہٕ کُن۔ اَہن سا، سُہ چھُ 10 بجہِ پَتہٕ کُن۔ نہ سا، اچھا، سلام، کُس سلام؟ غلام محمد سلام۔ سیُن کیٛاہ چھُ آز؟ سیُن ہسا چھُ آسان ہاکھ، بیٚیہِ کیٛاہ کھٮ۪مو؟ تُہنٛدۍ پٲٹھۍ چھا کھٮ۪وان ژامَن، ناٹہٕ، کبابہٕ، میتھِ ماز؟ تِم چھِنہٕ أسۍ کھٮ۪وان۔ بھائی، دعا میں یاد رکھنا، اللہ تعالیٰ دِنے عزت، عزت دِنے۔ السلام علیکم جگر۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ نمسکار۔ اچھا، نمسکار۔ او، ییٚتے ہیٚنٛدۍ تہِ چھِ وٕچھان میون لایِو ویٖڈیو، مُسلمانن ہِنٛز چھَنہٕ کَتھٕے۔ بھائی، وقتِ سحر بولو اَکہِ لَٹہِ۔ اے، تۄہہِ کیٛاہ وقتِ سحر وَنہٕ بہٕ؟ اِفطارے کوٚر لُکو تہٕ ژےٚ وَنَے وقتِ سحر۔ کَتہِ کیٛاہ چھِ وَنان؟ اچھا، بہت اچھا، بہت، اہن سا، بہت اچھا، بہت اچھا۔ میرا نام بولو محمد یونس ڈبی پورہ۔ اہن سا، ڈبی پورہ پٮ۪ٹھ چھُکھ ژٕ۔ چلو۔ ہے، بہٕ نسا چھُس نہٕ، ہے، بہٕ کیٛازِ مارَتھ ژٕ؟ کیٛاہ گوٚو یار؟ یار، شریٖف نفرا۔ برو، آپ یوٹیوب سے منتھلی انکم کتنا کماتے ہو؟ فرام کۄکرناگ۔ بہٕ کوٗتاہ چھُس رٮ۪تَس زینان؟ بہٕ چھُس رٮ۪تَس یوٗت زینان زِ اَکھ ٹرٛاوزَر ہٮ۪کہٕ بہٕ مٔلۍ أنِتھ آرام سان۔ شب چھُ یا کَرُن؟ ییٚلہِ نہٕ آز تہِ کَرو شب، پَتہٕ کَم دۄہ روٗدۍ ییٚلہِ شب کَرو؟ تَلہ مےٚ ؤنِو۔ لو فرام سِرہاما برو، فیضان۔ چلو ٹھیٖک چھُ۔ ہو، کیٛاہ گوٚے، کیٛاہ گوٚے؟ 150 رۄپیہِ، 150 رۄپیہِ، اَہن سا، 150 رۄپیہِ۔ مگر فنی چھُکھ ژٕ، واللہ۔ اللہ تعالیٰ دِنے عزت ایمن جانس۔ وۄنۍ ما کرکھ ژٕ شب؟ وۄنۍ ٲس مےٚ وَنان شب کر، وۄنۍ چھِ وٕچھان میون لایِو ویٖڈیو۔ جوکر ہا بھائی، لو فرام داچھی گام بانڈی پورہ۔ اوہ، بانڈی پورہ اوس مےٚ یُن تہٕ مگر کینسلٕے گوٚو۔ دعا میں یاد رکھنا، اللہ تعالیٰ دِنے، تِمن بٕڑن ہٕنٛدۍ پٲٹھۍ وَنے بہٕ۔ بہٕ وَنے نہٕ کینٛہہ اللہ تعالیٰ دِنے عزت، بہٕ وَنے بٕڑن ہٕنٛدۍ پٲٹھۍ۔ اللہ تعالیٰ دِنے یزت، یزت دِنے میون رۄبِ کاینات۔ Big fan bro from Tangmarg. چلو، جزاک۔ بیٚیہِ ما کیٛاہ؟ نمسکار۔ IT reaction fan club, نمسکار۔ یہِ وٕنۍ بلاک کرنہٕ اگر أمۍ بے عقلٲزی کٔر۔ ایسے باتیں کیوں کرتے ہو؟ اہن سا، کانٛہہ اسناونہٕ خٲطرٕ۔ غریٖبی ہسا زانہِ سُے، ییٚمِس ہتھ مُصیٖبت چھِ آسان۔ عرفان برو، آج کیوں نہیں ویڈیو کیوں نہیں بناتے ہو؟ اچھا، اچھا۔ بِگ فین فرام بڈگام، جزاک اللہ۔ بڈگام کتھ جایہِ چھُ؟ شب چھِ 5 نہ کہِ 1۔ بِلکُل، شب چھِ 5، شب چھِ 5۔ ریممبر می اِن your دُعا۔ مےٚ چھُنہٕ پنُن پان یاد تہٕ ژٕ کتہِ روزکھ؟ وۄنۍ گوٚو انشاء اللہ دُعا منٛگُکھ۔ قبوٗل کرن واجیٚنۍ ذات چھِ پروردگار۔ میرا نام بھی لو کوئی۔ تَلہ أمۍ سُنٛد ناو دِیِو چھوٹی جان سُنٛد۔ سیٖریَس ہو جاؤ۔ دَپان چھُ سیٖریَس گژھان۔ مےٚ چھا سیٖریَس گژھُن؟ سیٖریَس چھِ گژھان تِم یِم ہاسپِٹَلَس منٛز چھِ آسان کٲنٛسہِ ٹاس، سُہ چھا سیٖریَس کِنہٕ سُہ چھُ نارمَل بٮ۪مار؟ سُہ ہسا چھُ سیٖریَس۔ یہِ چھُ وَنان مےٚ، ژٕ گژھ ییٚتی سیٖریَس۔ اچھا، مجھے لگا آپ میچ کھیلتے ہو آپ اس ٹائم۔ عمر فاروق بٹ، ہے، کیٛاہ سا ہے؟ آز چھُکھ نہٕ بُتھٕے ہاوان، آز چھُکھ تِم گاڑِ ہاوان یوٗٹیوٗب چینلہِ پٮ۪ٹھ۔ ژےٚ تہِ کٔرِتھ پاگل۔ عرفان برو، اننت ناگ آئے ہو کبھی؟ اننت ناگ چھُس بہٕ اَکہِ دۄہ آمُت، یُتھُے بہٕ دُکانَس پٮ۪ٹھ گوس نا شاپِنٛگ کرنہِ، پٔتۍ کِنۍ ؤژھ کٔنۍ، مےٚ دوٚپ، ییٚتہِ گوٚو کَنہِ جامہِ، مےٚ ترٛوو دَو، بہٕ کھوٚتُس ٹرٛینہِ تہٕ کُنُے ٹُک بڈگوم۔ مےٚ ہیوٚت نہٕ پَتہٕ پَلو تہِ کِہیٖنۍ نہٕ۔ ژےٚ کیٛازِ نہٕ میٛٲنۍ کمنٹ پَران؟ ہے، وَن سا 1K subscriber challenge in 7 دۄہَن منٛز، ستَن ویٖڈیوَن منٛز۔ I am Sajjad from Khag. چلو، ٹھیٖک چھُ۔ اچھا۔ بوے کَتہِ روزان؟ ہے، ژےٚ چھے نا وٕنہِ پَیی بہٕ کَتہِ چھُس روزان؟ بہٕ چھُس روزان، کیٛاہ وَنَے بہٕ ژےٚ؟ بہٕ چھُس روزان سوئٹزرلینڈ۔ ژٕ چھُکھ سیوٚد ووٚنمُت، مےٚ دُعا کٔرۍزِ۔ ژٕ چھُکھ کران ہُہ، ہُہ، ہُہ۔ کیٛاہ چھِ یِم کورِ کران؟ یِمن وَنو کینٛہہ، یِم چھِ کران ہُہ۔ یہ نمسکار، یہ نمسکار کون بول رہا ہے یہ؟ اچھا، یہ نمسکار کُس؟ I am Aamir from Harnag. ییٚتہِ چھِ آز بھیٖڑ زیادٕ۔ اے، بھیٖڑ چھےٚ گٔمٕژ زیادٕ۔ أڑۍ نیٖرِو سا نٮ۪بر، سٲری مہٕ روٗزِو ییٚتٮ۪ن۔ أڑۍ نیٖرِو سا نٮ۪بر پہمتھ۔ بوے، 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 ٹھیٖک، اچھا۔ لو فرام گرٛڈ سٹیشن خان صاحب۔ اوہ، اوہ، خدایا رحم۔ پری گام، اے، مت تہ یہِ لو فرام لیکھِو، پریشان نا گوس بہٕ یہِ لو فرام، لو فرام بوٗزمُت۔ ہیٹ فرام لیکھِو، ہیٹ فرام، نفرت کتہِ پٮ۪ٹھ چھُو کران؟ صرف چھُ آسان مےٚ بوزُن لو فرام۔ اگر تۄہہِ یوٗتاہ شوق چھُ، مےٚ سۭتۍ چھُ یوٗتاہ محبت، تیٚلہِ ترٛٲیتو مےٚ رِچارٕج کانٛہہ سا۔ یا رِچارٕج وٲتۍ مےٚ 3 دۄہ یِنہٕ سۭتۍ، مےٚ چھُ وٕنکیٚس تہِ ہاٹ سپاٹ کنیکٹ کٔرِتھ۔ صرف لو فرام، ژھوٚرُے لو چھُنہٕ چلان۔ لو چھُ آسان کرُن، نہ کہِ کتھو سۭتۍ کرُن۔ اچھا، بولو آپ کہاں سے ہو؟ اچھا۔ بھائی، میں کل آیا تھا بڈگام، لیکن پتہ نہیں آپ کس جگہ رہتے ہو۔ ژٕ کٔرۍ سا مےٚ میسیج انسٹاگرامس پٮ۪ٹھ۔ Hate from Tangmarg, hate from, اے خدایا، ہیٹٕے یوت، آیو خدایا، مےٚ باسان وۄنۍ وسان کنہِ موبایلہٕ منٛزٕے۔ مےٚ باسان بہٕ ژھٕنہٕ لایو ویڈیو ژٔٹِتھ تہٕ بہٕ ژلہٕ۔ مےٚ تہِ چھُ ہاٹ سپاٹ کنیکٹ کٔرِتھ۔ غریٖبن آسہِ وٕنکیٚس ہاٹ سپاٹ کنیکٹ کٔرِتھ۔ رِچارٕج چھُ درٛوگ، آ، رِچارٕج چھُ درٛوگ۔ بہٕ وَنہٕ وۄنۍ کَتہِ چھُس بہٕ چھُس روزان بڈگامہِ، بڈگامہِ مان ژٕ، بہٕ چھُس بڈگامہِ۔ لطیف سوپور، عید مبارک، وُنہِ چھِ 3 دۄہ۔ ہاے ہاے، غریٖبی چھِ آمٕژ، ژےٚ چھی نہٕ پَے کیٛاہ وَنَے بہٕ ژےٚ۔ نمبر دینا انسٹاگرام پہ، میں کال کروں گا پھر۔ خدایا رحم، یہِ کَرِ مےٚ فونٕے، خبر لایہِ ما۔ ڈِشُم ڈِشُم۔ میں نہیں آپ کو جانتی، میں کیوں آپ کا ویڈیو دیکھ، کیٛاہ دیکھ رہی ہوں؟ اچھا، ژٕ زَن چھَکھ نہٕ مےٚ زانٕے ژٕ۔ لو فرام شوپیان، آپ کو میں نے سری نگر درگاہ میں دیکھا تھا۔ میں رمضان سے ایک دن پہلے یاد ہے بھائی، جب میں نے اپنے دوستوں سے بولا تھا یہ I T reaction ہے۔ آ، بِلکُل، بہٕ اوسُس 2 اپریل اوسُس بہٕ درگاہَس منٛز۔ اچھا، اچھا، مےٚ چھےٚ پتہ ژٕ کُس چھُکھ۔ اچھا، اچھا۔ Just joking with you. Mehbooba Mufti تہِ چھےٚ ییٚتہِ، بٹ محبوبہ۔ گوٚو ییٚتہِ چھےٚ محبوبہ مفتی تہِ چھےٚ میون لایو ویڈیو وٕچھان۔ چلو ٹھیٖک۔ خبر الیکشن کر چھُس۔ روٹی کس نے لائی عید کے لیے؟ ژوٚٹ کٔمۍ کٔمۍ أنۍ؟ أسۍ چھِ بناوان پانے ژوٚٹ۔ أسۍ چھِ بیکری وٲلۍ۔ پاورس کیٛاہ دٔلیٖل؟ پاور چھُنہٕ کِہیٖنۍ نہٕ۔ بہٕ چھُس وٕنکیٚس اِنوٲٹرس ہٮ۪وان کٲم۔ I am from گاندربلُک عرفان بھائی۔ شبِ قدر مبارک، شبِ قدر مبارک چھِ ژےٚ تہِ۔ بہٕ تھوٚکُس وۄنۍ یِتھ پٲٹھۍ بیٚہنَس، کَڑے بہٕ واش رَژھا اَکھ۔ اگر تُہۍ بیٚہِو نا، مےٚ چھِ کانٛگٕر تٔپۍ۔ پرٛاہ، ہے گوٚو ژےٚ تہِ پرٛاہ۔ بڈگام میں کس جگہ رہتے ہو؟ بہٕ بیٖم کران، خان صاحب، ہے خان۔ بہٕ چھُس آسان خان صٲب نہِ بلاے بیٖم مہٕ کر، بہٕ چھُس کھوژان بیٖم کرنس۔ اچھا۔ آ، پٔکِو سا۔ آز اوسکھا روزدار کِنہٕ دُلۍ کھاو؟ اوہ، اوہ، یُس روزدار روزِ، یُس دُلۍ کھاو روزِ، سُہ تہِ چھا اِنسانیت دُنیاہَس پٮ۪ٹھ؟ آپ پاگل ہو۔ اے، بہٕ چھُس پاگل۔ بہٕ چھُس دربٕدر۔ بہٕ چھُس ڈوٚلمُت۔ ڈار زُبیر، ژٕ کُس؟ اہن، ژٕ کُس؟ کر پنٕنۍ کٲمہ کارا، نیر کھےٚ کُنہِ جایہِ بتہٕ۔ انسٹاگرام ID چھےٚ مےٚ IT reaction. IT پتہٕ ترٛٲوزیو سُہ ڈیش، پتہٕ لیکھزیو ریئیکشن۔ شب کرکھا کِنہٕ ٹرٕ یوت ونکھ؟ یا ٹرٕ یوت چھُس نہٕ بہٕ ونان، بہٕ چھُس شب تہِ منٛزٕ منٛزٕ کران۔ آپ کو کتنا بکواس ہے، خدایا رحم۔ یوٗت بکواس آسہِ نہٕ کٔمِس۔ 2.5 کِلوٗ حدس تہِ۔ آپ کو کتنا، اچھا، بیٚیہِ ؤنِو سا، we love India. Love from Anantnag. Rath صٲب برادر قلندر۔ کُن ٹاس ہسا وَسہِ، تُہُنٛد چھُ یِنہٕ وول۔ یہِ ہما کرے اکاؤنٹ۔ اچھا، مےٚ ؤنۍ زِ کُس چھُکھ تہٕ بہٕ کرے میسیج واپس۔ اے، یہِ کیٛاہ لیکھان، ژٕ چھُکھ، ژٕ چھُکھ؟ بوے، سیُن کیٛاہ اوس پوٚز؟ ہے، دوٚپمَے نا، کیٛاہ وَنان، ہاکھ تہٕ بَتہٕ۔ یِمَن ہا بیٚہوٲنی۔ مےٚ نا باسان، خبر یِم آسہِ ہُتہِ فایو سٹار ہوٹلَس پٮ۪ٹھ، یِم آسہِ نان کباب کھٮ۪وان۔ دوٚپمَے نا، ہاکھ ہا ہاکھ، کۭتیاہ لَٹہِ وَنَے؟ سوری برو، اگر بُرا لگا، ژٕ چھُکھ چۄب، اے، کیٛاہ گوٚو؟ ہے، کیٛاہ گوٚو؟ شب قدر چھِ۔ یہِ کیٛاہ لیکھان؟ علم چھُ گاشُک حٲصِل، پاورس پٮ۪ٹھ روٗد نہٕ وۄنۍ بروسے۔ آ، بِلکُل، بِلکُل۔ پڑھتے ہو بھیا؟ اہن سا، منٛزٕ منٛزٕ چھُس بہٕ دِوان دۄہے دۄہے۔ نِشاط شالمور دربٕدر جماعت، آہا۔ تجھ کو فارسی میں بتانا پڑے گا کیا؟ ہاں، فارسی میں بتائیے بھائی۔ میں نے بولا DM کروں گی، ایکسیپٹ کرنا، دی سول ہیکر۔ وَلہٕ کینٛہہ نہٕ چھُ پرواے، اَپُز خۄدایا رحم۔ میرے کو آئی نیند، یہِ ژٕ ہٮ۪کَکھ شۄنٛگِتھ۔ IT لگان بکوٲٹ کرٛیٚہن ماز۔ اگر بہٕ بکوٲٹ تہٕ کرٛیٚہن، اگر بہٕ تَمہِ منٛز ژوٚلُس، نہ روزی بکوٲٹٕے کُنہِ، نہ روزی کرٛیٚہن مازٕے کُنہِ، پتہٕ کیٛاہ کرکھ؟ اچھا، سانگ کر یِیہِ؟ ژٕ اوسُکھ اکھ ؤری برونٛہہ ونان، بہٕ ونے پوٚز بایا، سانگ آسہِ ہا میون آمُت، لیکن تتھ ٲسۍ لگان 18,000 رۄپیہِ خرچی۔ مےٚ ٲسۍ نہٕ پونٛسے تہٕ بہٕ کیٛاہ لاگہٕ ہا سانگس 18,000 رۄپیہِ؟ اب بہٕ گوٚژھ نہ زینُن تہِ پتہٕ تِم 18,000 تتھ پٮ۪ٹھ، مےٚ کُس فٲیدٕ اوس؟ میرے ساتھ کسٹم کھیلو 1v1، معٲفی گٔے تَمہِ خٲطرٕ، بہٕ چھُس نہٕ گِنٛدان۔ برو، اس کو کوالٹی 480 کیوں نہیں آتی ہے؟ یہِ چھُ تُہُنٛد نیٹ یُس آسہِ نا چلان تیُتھُے، تۄہہِ چھُو ویٖک نیٹ تَمے موٗجوٗب۔ بھائی، رِپلاے کٔرۍزِ اِنسٹاہَس، بہٕ چھُس نہٕ گۄڈٕ رِپلاے دِوان کینٛہہ تہٕ وۄنۍ وٕچھو۔ دَپُس غریٖب، صرف غریٖبی۔ اچھا۔ وَن ؤنِتھ ٹر واریاہ نہ کر وۄنۍ شب باے۔ اچھا۔ ڈیٹ تہِ مۄکلیو لایِو وٕچھ وٕچھ۔ ڈیٹا تہِ مۄکلیو لایِو وٕچھ۔ ہے، یَتھ منٛز چھُ تیوٗتاہ ڈیٹا مۄکلان۔ کیٛاہ ڈیٹا تہِ مۄکلیو لایِو وٕچھ وٕچھ۔ مسجد منٛز کُس مولوی چھُ از پوٚز وَنان؟ استغفر اللہ۔ جوکِنگ گٔے پانہٕ ؤنۍ، نہ کہِ باقٕے کَرو، نہ کہِ بدل کانٛہہ کَرو اِنوالو پنٛنٮ۪ن یِمَن جوکَن منٛز۔ ٹھیٖک چھا؟ آ، پَکان برٛونٛہہ برٛونٛہہ۔ ژٕ کُس؟ بہٕ کُس؟ بہٕ کُس؟ اِنگلِش کَرو۔ او، یہِ چھُ وَنان اِنگلِش کَرو۔ مےٚ نے کٲشُر تَگان تہٕ مےٚ نے تَگان بَتہٕ کھیوٚن تہٕ ژےٚ کیٛاہ اِنگلِش کَرَے؟ او، عرفان وارَے چھُکھا؟ اَہَن سا، نواب صٲب، بہٕ چھُس ٹھیٖک۔ 40 پلس 40 پلس 12 اِنٹوٗ 30، 12 پلس 90۔ کس کلاس میں پڑھتے ہو؟ مےٚ یَتھ کلاسَس خۄش گژھِ، تَتھ کلاسَس منٛز چھُس بہٕ بیٚہوان۔ دی کشمیر، ہاے، ہیلو، اَہَن سا، ہیلو۔ بیٚیہِ ما کینٛہہ؟ مےٚ چھُ باسان، بارہمولہ میں کیا ہوا ہے سر؟ بارہمولہس منٛز آسی ژےٚ پتہ۔ ییٚتہِ چھےٚ میسیج یِوان 50 50، 60 60 اِکوَٹہٕ، اَتہِ چھِ یِوان سَمجھی کۄس پَرو۔ اومفو، اچھا اومفو۔ مےٚ کٔرٕے اِنسٹاہَس پٮ۪ٹھ میسیج، ٹھیٖک چھا؟ آپ کیا کرتے ہو؟ یہِ چھِ فون نمبر دِزِ، بہٕ کَرے فون پَتہٕ وَنَے بہٕ۔ ییٚتٮ۪ن چھُ عوام، عوامَس چھِ آسان پَنٕنۍ پٔرسٕنَل کَتھ وَنٕنۍ۔ Don't understand the power of IT reaction. دو نمبر بولو جن کو ایڈ کرنا پر کیا 90 آتا ہے اور سبٹریکٹ کرنے پر 12۔ أمۍ کیٛاہ؟ ہاے، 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 ہاے۔ اچھا، بیٚیہِ چھِوا ٹھیٖک؟ چلو، بیٚہمو رۄبَس حوالہٕ۔ سون لایِو ویٖڈیو اوس اوٚتتھ تام، تِکیٛازِ کیٛاہ وَنو بہٕ تۄہہِ؟ تِکیٛازِ لیپٹن چاے چَمو تامَتھ۔ چیٚیِو تامَتھ لیپٹن چاے، بہٕ تہِ چَمہٕ تامَتھ لیپٹن چاے، پَتہٕ مِلو أسۍ بیٚیہِ ساتہٕ۔ ٹھیٖک چھا؟ شبِ قدر مُبارک، شبِ قدر مُبارک چھُے ژےٚ تہِ۔ چلو، ٹھیٖک چھُ۔ بِہِو رۄبَس حوالہٕ کِنہٕ نہ؟ مےٚ چھُ باسان، بیٚہمو پروردِگارَس حوالہٕ۔ Okay sir, okay, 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 very good. تِلاوت کرو، تِلاوت کرو بیٚیہِ ساتہٕ۔ ٹھیٖک چھا؟ السلام علیکم۔ لو فرام ترال، میٖر اُسامہ چھُس۔ میٖر اُسامہ۔ ما گژھ۔ یِم وَنان ما گژھ۔ تیٚلہِ کوٚت گژھ؟ اَہَن، مےٚ چھَنہٕ کٲم پَنٕنۍ۔ نہ، آز چھِ مےٚ تَمہِ شبِ قدر مُبارک ہو، may Allah respond your duas. انشاءاللہ، انشاءاللہ، انشاءاللہ۔ السلام علیکم ایوری ون، سیرت ون۔ بڈگام، لو فرام سرینگر۔ چلو بھاے، وۄنۍ کٔرِو لاسٹَس اکھ اکھ لایک، کٔرِو لایک اکھ اکھ کٔرِو مہربٲنی کٔرِتھ تہٕ بیٚہمو۔ اکھ اکھ لایک کٔرِو، ویٖڈیو ژٔٹِو، ضرب کٔرِو، لایو چیٹ ژھٕنِو ہوکُن ژٔٹِتھ، گۄڈٕ کٔرِو لایک اکھ اکھ۔ لایک اکھ اکھ کٔرِو تہٕ بس۔ نہ بویا، عیٖد دۄہ، اَنا، عیٖذ دۄہ یِمو لایو، ٹھیٖک چھا؟ اکھ اکھ لایک کٔرِو۔ لایک اکھ اکھ کٔرِو۔ بیٚیہِ ؤنۍ تو تُہنٛدٮ۪ن مسجدن منٛز کٔژِ بجہِ چھےٚ نٮ۪ماز؟ تُہنٛدِ مسجد منٛز کٔژِ بجہِ چھےٚ نٮ۪ماز؟ سانہِ مسجد منٛز چھےٚ 10 بجہِ نٮ۪ماز۔ تۄہہِ کٔژِ بجہِ تھٲووٕ نٮ۪ماز؟ تۄہہِ کٔژِ بجہِ چھو نٮ۪ماز؟ یور گژھِ یُن، ییٚتِچ بِریانی گژھِ کھیٚنۍ۔ اوہ، اوہ۔ 10:30، 10، 10:30، 10، 12:30، خۄدایا رحم۔ 10:30، 10، 12، 10۔ ہے، گوٚو سارنٕے چھےٚ 10 بجہِ چھےٚ سارنٕے۔ گوٚو فرصت چھےٚ سارنٕے آرام سان۔ چلو ٹھیٖک۔ انسٹاگرام I D کہاں نکل رہی ہے آپ کی؟ IT پتہٕ لیکھ ڈیش ریئیکشن، ٹھہر بہٕ ہاوے۔ بیٚیہِ کٔرۍتو میٲنۍ ولاگ چینل، یہِ گٔے میٲنۍ انسٹاگرام I D. ٹھیٖک چھا؟ چلو۔ وَلا۔ انسٹاگرامس پٮ۪ٹھ کٔرۍزیو فالو۔ بیٚیہِ ؤنۍتو میٲنۍ ولاگ کیٛازِ چھُو نہٕ سبسکرایب کٔرمٕژ؟ میٲنۍ ولاگ چینل کیٛازِ چھُو نہٕ تۄہہِ سبسکرایب کٔرمٕژ؟ مےٚ کوٚر فالو تہِ، میسیج تہِ۔ اَدٕ ژٕ کَرَکھ سورُے کینٛہہ، ژٕ ژھٕنَکھ یارٕ انسٹاگرام اکاونٹ ہیک تہِ کٔرِتھ تہٕ پَتہٕ وَنَکھ مےٚ کوٚر انسٹاگرام اکاونٹ ہیک تہِ ژےٚ۔ چلو بیٹھو، اللہ حافظ۔ چلو بیٹھو۔ ولاگ چینل کٔرۍتو سبسکرایب، IT چھُ فنی، ITCHU چھُ FUNNY funny, IT چھُ فنی۔ سۄ کٔرۍتو سبسکرایب، سٔرٕچ کٔرۍتو یَتھ پٮ۪ٹھ یوٗٹیوٗبَس پٮ۪ٹھ، تَتھ پٮ۪ٹھ چھِ یِوان فنی ولاگ، تِم ٲسۍتو وٕچھان۔ عیٖذ پَتہٕ یِن کنٹِنیوٗ ولاگ، تِکیٛازِ ماہِ رمضان موٗجوٗب پیٚیہِ نہٕ ویٖڈیو کھالٕنۍ کینٛہہ۔ چلو بِہِو رۄبَس حوالہٕ۔